رات اوس 5 سپٹمبر، مےٚ گوٚو بَڑٕ افسوٗس، بَڑٕ افسوٗس. یہِ چھُ رادھا کرشن اوس ہِندُستانُک کُستامت وزیٖر تعلیٖم، أمۍ سُنٛدُے دۄہ چھُ مَناوان مُسلمان. اور سانٮ۪ن تِمن مدرسن، تِمن سکوٗلن منٛز یِمن مُتعلِق اَسہِ اُمید ٲس کہِ یِم ہُم سرکٲری سکوٗل، مےٚ باسان یِمو کھۄتہٕ ٲسۍ تِمے بہتر. یِم بَنایے اَسہِ ییٚتہِ، مےٚ کوٚر ییٚمہِ برونٛٹھ تہِ اَتھ پٮ۪ٹھ واریاہ بیان، اِشارٕ تہِ کوٚرُم، وقتَن فوقتَن چھُس کَران تہِ، کیٛازِ ضروٗرت چھِ یَتھ معاشرَس اَمِچ. دیٖنی تنظیٖم تہِ آیے برونٛہہ کُن، دوٚپُکھ نہ حظ بٔنِن حظ ڈاکٹر، بٔنِن اِنجیٖنَر، مگر أسۍ کَرو یِمَن سُہ ماحول فراہم، تِم سکوٗل، تِم مدرسہٕ فراہم ییٚتہِ بِسکو اوس، ییٚتہِ باقٕے کانویٹی منٛز گٔے مُسلمان اُکنٕے تھٲے، ییٚتہِ چھِ الحمدُ اللہ مالدار تہِ واریاہ، تِم چھِ بَچَن. أسۍ حظ کَرو اَمیُک مُتبٲدِل یِمَن، أسۍ تہِ حظ دِمہوکھ یِمَن اِنجیٖنَر، أسۍ تہِ دِمہوکھ یِمَن ڈاکٹر، أسۍ تہِ دِمہون یِمَن پَگاہ ڈی سی، أسۍ تہِ دِمہون یِمَن پَگاہ تحصیٖلدار، أسۍ تہِ دِمہون یِمَن پَگاہ پَٹھوٲرۍ یِمو سکوٗلو منٛز پٲدٕ کٔرِتھ، مگر سُہ آسہِ نہٕ رُشوَت خور کینٛہہ، سُہ آسہِ خۄدایَس کھوژَن وول، سُہ آسہِ مُسلمان اِنجیٖنَر، سُہ آسہِ مُسلمان ڈاکٹر، سُہ آسہِ مُسلمان پَٹھوٲرۍ، سُہ آسہِ مُسلمان ڈی سی، سُہ آسہِ مُسلمان تحصیٖلدار. مگر افسوٗس کے ساتھ کہنا پڑتا ہے، تِمن مدرسن منٛز چھُنہٕ ظہر نمازِ ہُنٛد اِنتِظام. مےٚ وَنیو ییٚمہِ برونٛٹھ، اگر صرف سکوٗلن منٛز سٲنۍ اِسلٲمی مدارِس، سٲنۍ اِنگلِش میٖڈیم، یِم سانیو دیٖنی تنظیٖمو ترٲے، یِم سانیو دیٖنی شخصیاتو ترٲے، اَمہِ موٗجوٗب أسۍ دِمو أمِس بَچَس اِسلٲمی ماحول، أسۍ پالون یہِ اِسلٲمی ماحولَس اَندَر. بہٕ چھُس دَپان اگر تِم صرف، کَم اَز کَم چھِ آز صرف ظہر نٮ۪ماز یِمَن عموٗمَن یِوان سکوٗلَس منٛز، اگر یِمَن باضٲبطہٕ سکوٗلَس منٛز ییٚلہِ صُبحٲے یِمَن آسان چھُ سُہ مارنِنٛگَس اَندَر اٮ۪سَمبٔلی، باقٕے چیٖز، یِمَن فَنٛگشَنو خٲطرٕ ٹایم کیٛاہ ییٚتہِ 10 یا 15 مِنَٹ ظہر کی نٮ۪ماز کے لیے یِن بَچو کُن یہِ دے سکتے. بَس حظ وسوٗق سان تۄہہِ وَنان، اگر یِمَن سانٮ۪ن سکوٗلَن منٛز سانٮ۪ن بَچَن ظہر نٮ۪ماز یی باجماعت پَرناونہٕ، ییٚلہِ یِہوٚے بَچہِ 30 وُہَر واتہِ، 25 وُہَر جوان واتہِ، 30 وُہَر واتہِ آسہِ، بہٕ چھُسو تۄہہِ گارَنٹی دِوان یِہوٚے بَچہ بے نٮ۪مازِ نہیں ہوگا، یہِ آسہِ نہٕ بے نٮ۪مٲزی.